جماعت ژوٗرِم مضموٗن کٲشُر موضوٗع ماجہِ ہُنٛد شاف پیشکش ظہوٗر احمد ڈار رِسورٕس پٔرسَن زوٗن ڈینگی وچا نِگران اِرشاد احمد کِرمانی لیکچرر ڈایٹ سوپور میانیو ٹاٹیو گُبرو السلام علیکُم آز چھُ اَسہِ کٲشِر کِتابہِ ہُنٛد کٔہِم سبق پَرُن یَتھ ناو چھُ ماجہِ ہُنٛد شاف گُبرو تُہۍ مٔژرٲوِو پَنٕنۍ کِتاب صفہٕ نمبر 25 پٮ۪ٹھ تہٕ أسۍ پَرو أزیُک سبق ماجہِ ہُنٛد شاف گُبرو تۄہہِ چھا پَتہ زِ شاف کَتھ چھِ وَنان ؤلِو أسۍ پَرو ماجہِ ہُنٛد شاف تہٕ أسۍ زانو ماجہِ ہُنٛد شاف کیٛاہ گوٚو گۄڈنٮ۪تھ چھِ لفظ ووجر دوٚیِم چھِ ٲہی شیٖتل شاف شِہِج پھٕٹی ووجر چھِ أسۍ وَنان شرارتی آسُن یَتھ یعنی ووٗل آسُن یہِ چھِ اَکھ وُہو اَکھ یِتھَے پٲٹھۍ چھِ بیٛاکھ لفظ ٲہی ٲہی چھِ وَنان دٲے خٲرَس کٲنٛسہِ دٲے خٲر کَرُن تَتھ چھِ وَنان ٲہی شیٖتل شیٖتل چھِ وَنان شُہُل تہٕ نرم یُس مِزاجَن آسہِ شاف شاف چھِ وَنان أسۍ بد دُعاس کانٛہہ کَرِ بد دعا تہٕ تَتھ چھِ وَنان أسۍ شاف دیُن شِہِج شِہِج چھِ أسۍ وَنان یُس نرم آسہِ نرم طبیعت آسہِ پھٕٹِج پھٕٹِج چھِ کینٛہہ ٹھیلہٕ آسان یَتھ منٛز کینٛہہ سامان وامان آسہِ تَتھ چھِ أسۍ وَنان پھٕٹِج میٛانیو گوٚبرو تھٲیِو سُہ دھیان پَتہٕ کالہِ ٲسۍ نہٕ ریڈیو تہٕ ٹیلی وِجَن شُرۍ ٲسۍ کال کھٮ۪تھ نانہِ برونٛہہ کَنہِ دٔلیٖل بوزنہِ بیٚہوان یعنی پَتھ کالہِ پٮ۪ٹھ ٲسۍ نہٕ پَتھ کال گوٚو پرٛون زمانہٕ نہ ٲسۍ توٚتانۍ ریڈیو نہ ٲسۍ ٹیلی وِجَن شُرۍ ٲسۍ دٔلیٖل بوزنہٕ خٲطرٕ یا نانہِ نَتہٕ بٕڈِبَبَس اَگادِ گژھان اَگادِ گژھُن گوٚو تٔمِس ٲسۍ وَنان اَسہِ وَن دٔلیٖل یعنی توٚتامَتھ اوس یُتھُے بَتہٕ مۄکلاوان کھٮ۪تھ تیُتھُے ٲسۍ تِم بیٚہوان نانہِ بٕڈِبَبَس نِش دٔلیٖل بوزنہِ ہی مال دیٚدِ آسہٕ نیٚچی سٕنٛز ترٛےٚ کورِ سَرِ شامَے اَگادِ گژھان دَپان اَکھ بُڈموجا اَکھ ٲس تٔمِس اوس ناو ہی مال ہی مال دٮ۪د تٔمِس اوس نیٚچوٗ تٔمِس آسہٕ نیٚچوِس ترٛےٚ کورِ تِم آسہٕ سَرِ شامَے یعنی یُتھُے شام گژھُن اوس ہٮ۪وان تہٕ تِم آسہٕ أمِس اَگادِ گژھُن گوٚو أمِس نِش پنٛنہِ نانہِ بٕڈِبَبَس نِش ٲسۍ یِم گژھان اَکہِ لَٹہِ ووٚنُکھ کٔمۍ ووٚنُکھ أمۍ ہی مالہِ ووٚن یِمَن کورٮ۪ن آزٕ وَنوو بہٕ تیٚلہِ دٔلیٖل ییٚلہِ تُہۍ اَکھ رُت سوال پِرٛژھِو کورِ مون یعنی أمۍ ہی مالہِ دَدِ ووٚن یِمَن بہٕ وَنو تیٚلہِ تۄہہِ یا دٔلیٖل ییٚلہِ تُہۍ مےٚ اَکھ رُت سوال پِرٛژھِو کورِ مون أمۍ سُنٛد شرط تہٕ گۄڈنِچ کوٗر ؤژھ أمِس نانہِ دوٚپنَس آفتابَس کیٛازِ چھِ یوٗت تَژَر یِتھَے پٲٹھۍ ؤژھٕس دوٚیِم کوٗر تٔمۍ پِرٛژھُس یعنی دوٚیمہِ کورِ پِرٛژھُس واو کیٛازِ چھُ وولان تہٕ ترٛیٚیِم کوٗر یُس ٲس تٔمۍ تہِ ووٚن أمِس اَکھ سوال دوٚپنَس زوٗن زوٗنہِ کیٛازِ چھُ شہجار یِتھ پٲٹھۍ پِرٛژھ یِمو أمِس ترٛےٚ سوال ہیٖمال دِتھ گٔے یِتھۍ رٕتۍ سوال بوٗزِتھ سٮ۪ٹھاہ خۄش دَپان ییٚلہِ ہیٖمال دِتھ یِم سوال بوٗز سُہ گٔے واریاہ خۄش دوٚپنَکھ شاباش تہٕ واپَس ووٚنَکھ شاباش کٔرٕن تِمَن بوٗزِو سا جواب دَپان پرٛانہِ زمانہٕ ٲسۍ آفتاب تہٕ واو بٲے بارٕنۍ تہٕ زوٗن ٲسٕکھ بیٚنہِ ہیٖمالہِ ووٚن یِمَن دوٚپنَکھ پرٛانہِ زمانہٕ ہسا اوسمُت چھِ بٲے بارٕنۍ زٕ تہٕ بیٚیہِ ٲس تِمَن بیٚنہِ أکِس اوس ناو أکِس بٲیِس آفتاب بیٚکِس اوس ناو واو تہٕ یُس یِمَن بیٚنہِ ٲس تٔمِس اوس ناو زوٗن یِم ٲسۍ دوٗر کَتھ تام جایہِ زامٕتۍ دَپان یِم ٲسۍ دوٗرِ کَتہِ تامَتھ زامٕتۍ موج ٲسٕکھ بٕڈیمٕژ تہٕ مول اوسُکھ روومُت دَپان یِمَن ٲس موج ٲسٕکھ زِندَے مگر سۄ ٲس واریاہ بٕڈ گٔمٕژ
تہٕ مول اوسُکھ روومُت، یعنی مٲلۍ سٕنٛز ٲس نہٕ یِمَن پَتہٕے تہٕ سُہ اوس کَتہِ تانۍ روومُت، خبر کَتہِ اوسُکھ ماتامال، دَپان پَتہٕے ٲس نہٕ کینٛہہ یِمَن کَتہِ اوس ماتامال. یہِ چھُ یِمَن وَنان ہیٖمال دٮ۪د. اَکہِ دۄہ گٔے تِم ماتامال سالَس، ہیٖمال چھِ یِمَن وَنان، دوٚپنَکھ تِم بٲے بارٕنۍ ترٛےٚ گٔے اَکہِ دۄہ ماتامال سالَس، یعنی تِم گٔے مامہٕ سُنٛد سالَس. آفتابَن تہٕ واوَن کھیوٚو ییٚڈ بٔرِتھ سال، دَپان آفتاب تہٕ واو، دَپان ییٚلہِ یِمَن بَتہٕ وَتہٕ اوٚنُکھ، دَپان یِمو کھیوٚو سٮ۪ٹھاہ بَتہٕ ییٚڈ بٔرِتھ. اَما پوٚز زوٗنہِ پیٚیہِ موج یاد، زوٗن تہِ یُتھُے بَتہٕ لٔج کھیٚنۍ أمِس پیٚیہِ پَنٕنۍ بُڑٕ موج یاد. تٔمۍ کھیوٚو اوٚڑُے تہٕ اوٚڑ تھووُن پھُٹجہِ گٔنڈِتھ ماجہِ کیُتھ. دَپان أمۍ زوٗنہِ کٔر کٲم، یہِ چھُ یِمَن وَنان زوٗنہِ حظ کٔر کٲم، تٔمۍ حظ کھیوٚو اوٚڑُے تہٕ اوٚڑ بَتہٕ تھووُن پھُٹجہِ منٛز، یعنی أکِس لۄکٹِس ٹھیلَس منٛز. کَس خٲطرٕ تھووُن؟ سُہ تھووُن پنٛنہِ ماجہِ کیُتھ. واپَس یِوان پیٚیہِ آفتابَس تہٕ واوَس اَتھ پھُٹجہِ پٮ۪ٹھ نظر. ییٚلہِ یِم اَتہِ مامہٕ سٕنٛدِ واپَس درٛاے، یِمو کھیوٚو دۄنوَیو بَتہٕ، بیٚنہِ اوس اوٚڑُے بَتہٕ کھیوٚمُت تہٕ بیٚیہِ مہ آسان ٲس نانٛٹہٕ تہِ، تٔمۍ آسہٕ کینٛژھا تُجمٕژ پنٛنہِ ماجہِ خٲطرٕ سۭتۍ. زوٗنہِ دوٚپُکھ پھُٹِچ دِ اَسہِ، یِمو دۄیو بارنیو ووٚن پنٛنہِ بیٚنہِ، یعنی زوٗنہِ دوٚپہَس یہِ پھُٹِچ دِ اَسہِ، زوٗنہِ مونُکھ نہٕ کِہیٖنۍ، زوٗنہِ مون نہٕ یِمَن دِنۍ پھُٹِچ کینٛہہ. ٲخٕر نِیَس تِمو پھُٹِچ اَتھٕ موٗرِتھ، بَرحال تہِ یِمو رٔٹ سُہ تہٕ نِیَس اَتھٕ موٗرِتھ، یعنی اَتھٕ مٕژرٲوِہَس تہٕ نِیَس اَتھٕ منٛز سُہ پھُٹِچ. گۄڈٕ کَریوکھ تٔمۍ زارٕ پار، تٔمۍ کَریو نَکھ زارٕ پار، بیٚنہِ یعنی زوٗنہِ کَریو یِمَن زارٕ پار، یہِ پھُٹِچ چھِ ماجہِ کِژھ، یہِ حظ چھِ مےٚ تھٲومٕژ ماجہِ کِژھ. تِمو دوٚپَس موج چھِ بٕڑٕ. واپَس دۄہَس جواب، دوٚپہَس موج چھِ بٕڑٕ، سُہ چھِنہٕ سال کھٮ۪وان کینٛہہ، أسۍ کھٮ۪مو ماجہِ ہٕنٛز ہَن تہِ پانسٕے. تِمو بٲے بارنیو دوٚپہَس، یعنی آفتابَن تہٕ واوَن، أسۍ کھٮ۪مو ماجہِ ہٕنٛز ہَن تہِ پانسٕے. زوٗنہِ ہیوٚت وَدُن تہٕ زوٗنہِ لوگ وَدُن، بٕتھِ بٕتھِ دیُتُن مگر کَرِ ہے کیٛاہ، یعنی تٔمۍ مور پَنُن پان بٕتھِ بٕتھِ دیُتُن، وَنینَکھ دوٚپُن یہِ دِتو مےٚ واپَس، تِمو دیُتہَس نہٕ واپَس کینٛہہ، تِمو نیوٗ سُہ کھٮ۪تھ. ہُمو بارنیو مۄکلوو ماجہِ ہٕنٛز ہَن تہِ کھٮ۪تھ، یعنی تِمو مۄکلٲو سۄ ہَن تہِ. ییٚلہِ گَرٕ وٲتۍ وَدان وَدان وۄنۍ زوٗنہِ ماجہِ نِش سٲرٕے دٔلیٖل، دَپان ییٚلہِ یِم بٲے بارنہِ گَرٕ وٲتۍ، زوٗنہِ ووٚن یہِ سٲرٕے دٔلیٖل یہِ وَتہِ گوٚو، تِم ووٚن یِم پنٛنہِ ماجہِ. ماجہِ پھُٹ دِل تہٕ دیُتُن آفتابَس شاپ. ماجہِ پھُٹ دِل، یعنی ماجہِ گوٚو دِل گیٖر، تٔمۍ ووٚن زِ یِمو کیٛازِ وَدنٲو یہِ میٛٲنۍ، یِمو کیٛازِ وَدنٲو یہِ کوٗر، تہٕ دیُتُن آفتابَس شاپ، یعنی آفتابَس شاپ دیُن گوٚو تَتھ کوٚرُن بَد دُعا. دوٚپنَس سُہ اوسُکھ زیُٹھ، دوٚپنَس سُہ اوسُکھ یِمَن بٲے بارٮ۪ن منٛز زیُٹھ، اَکھ کھیوٚوُتھ میون حِصہٕ، اَکھ چھِ میون حِصہٕ تہِ کھیوٚمُت، بیٚیہِ وَدنٲوتھَن یہِ بیٚنہِ، یعنی زوٗن وَدنٲوتھَن، گَژھ ژےٚ دۄہَے نار دَزُن، تہٕ کوٚرنَس وُہو، یعنی دیُتنَس شاپ ژٕ دۄہَے دَزُن. واوَس تہِ ووٚنُن، تٔمِس تہِ کوٚرُن بَد دُعا، تٔمِس تہِ دیُتُن شاپ، واوَس وَنُن ژٕ اوسُکھ نَرم، گَژھ ژےٚ وۄجَر پھِرُن، تہٕ أمِس تہِ دِژُن بیٛاکھ بَد دُعا. زوٗن رٔٹَن کھۄنہِ، ڈٮ۪کَس کوٚرنَس میوٗٹھ، ٲہی کَران وَننَس ژےٚ روزی موج یاد، گَژھ ژٕ شہج تہٕ شیٖتَل، چون شہجار وٕچھِتھ ٲسۍ نَے سٲری ٲہی کَران، تِمَن سارنٕے بیٚٹٮ۪ن شہجار، یِم چٲنۍ پٲٹھۍ ماجَن ہُنٛد خیال آسَن تھاوان. یعنی یہِ چھُ وۄنۍ أمِس کورِ پنٛنہِ رٔٹُن پنٛنہِ کھۄنہِ منٛز، کۄش گٔے کھۄنہِ منٛز رٔٹُن پنٛنہِ، تہٕ ڈٮ۪کَس کوٚرنَس میوٗٹھ، تہٕ بیٚیہِ کوٚرنَس دۄیہِ خٲر، دوٚپنَس ژےٚ روزٕے موج یاد، گَژھ ژٕ شہج تہٕ شیٖتَل روزٕنۍ، یعنی چون شہجار، چٲنۍ نرمی روزٕنۍ، چون شہجار وٕچھِتھ ٲسۍ نَے سٲری ٲہی کَران، ییٚلہِ ژٕ نَرم چھَکھ، ییٚلہِ چون شہجار وٕچھِتھ سٲری آسنَے چٲنۍ ژےٚ دۄیہِ خٲر کَران، تِمَن سارنٕے بیٚٹٮ۪ن شہجار، بیٚیہِ بیٚٹٮ۪ن تِمَن سارنٕے شہجار، یِمَن چٲنۍ پٲٹھۍ ماجَن ہُنٛد خیال آسَن تھاوان. دَپان اَوَے چھُ آفتابَس تَژَر، واوَس ووجَر تہٕ زوٗنہِ شہجار. جواب بوٗزِتھ آو ترٛیشوٕنی کورٮ۪ن وَدُن، دَپان ییٚلہِ أمِس ہیٖمالہِ ہٕنٛز یہِ دٔلیٖل بوٗزِتھ آو یِمَن ترٛٮ۪نوَے بیٚنٮ۪ن
آو یِم زَن أمِس نیٚچی سٕنٛز کورِ ترٛےٚ آسہٕ یِمَن آو وَدُن، دوٚپُکھ أسۍ تہِ آسو زوٗنہِ ہٕنٛدۍ پٲٹھۍ ماجہِ ہُنٛد خیال تھاوان، یعنی یِمو کوٚر اَتِتھ یہِ خیال زِ أسۍ تہِ ہَسا آسو پنٛنہِ ماجہِ ہُنٛد خیال تھاوان یِتھ پٲٹھۍ أمۍ زوٗنہِ تھوٚو. یہِ لُکہٕ کَتھ بوٗزِتھ یعنی ماجہِ ہُنٛد شاف چھُ اَسہِ نصیحت أمۍ نِش نصیحت میلان زِ مٲلِس ماجہِ سۭتۍ گژھِ رُت سلوٗک کَرُن، مٲلِس ماجہِ ہٕنٛز پرٛٮ۪تھ کانٛہہ کٲم گژھِ مانٕنۍ، تِکیٛازِ ماجہِ ہٕنٛدٮ۪ن کھۄرَن تَل چھُ جنت. گُبرو پنٛنٮ۪ن مالٮ۪ن ماجٮ۪ن ٲسۍزیو خدمت کران تہٕ تُہُنٛد مانان زانان، خۄش تہٕ خۄشحال روٗزِو. تۄہہِ بوٗزوُ یہِ ماجہِ ہُنٛد شاف دٔلیٖل کہِ کِتھ پٲٹھۍ چھِ پنٛنِس مٲلِس ماجہِ ہُنٛد آسان مانُن. اگر نہٕ تٔمۍ سُنٛد مانو أسۍ کینٛہہ تیٚلہِ کَرِ سُہ اَسہِ بد دُعا تہٕ تیٚلہِ ہٮ۪کو نہٕ أسۍ کِہیٖنۍ تہِ دُنیاہَس منٛز کٔرِتھ. گُبرو ییٚمہِ پَتہٕ چھِ یَتھ اَسہِ لفظ تہٕ معنی یِم زَنا پیج نمبر 57 پٮ۪ٹھ چھِ، اَکہِ سایڈٕ چھُ اَسہِ لفظ دِتھ بیٚکہِ سایڈٕ چھِ یِمَن ہُنٛد معنی دِتھ. گۄڈنیُک لفظ چھُ ووجر. ووجرُک معنی چھُ ووٗل آسُن، شرارتی آسُن. دوٚیِم چھُ ٲہی، ٲہی گوٚو دٲے خٲر. ترٛیٚیِم چھُ اَسہِ شیٖتَل، شِہُل تہٕ نرم. شاف، شافُک معنی چھُ بد دُعا. گوٚبرو دوٚیِم سوال چھُ جواب لیٚکھِو. اَتھ چھُ شےٚ سوال دِتھ. آفتاب، واو تہٕ زوٗن کوٚت گٔے سالَس. دوٚیِم سوال، زوٗنہِ کیٛاہ اوٚن پھٕٹجہِ منٛز. ترٛیٚیِم سوال، پھٕٹجہِ کٔمِس کِژھ ٲس، پھٕٹِج کٔمِس کِژھ ٲس. ژوٗرِم، آفتابَن تہٕ واوَن کیٛازِ نی زوٗنہِ پھٕٹِج. پٲنٛژِم، گَرٕ وٲتِتھ کیٛازِ دیُت ماجہِ آفتابَس تہٕ واوَس شاف. سوال شیٚیِم، ماجہِ کیٛازِ کٔر زوٗنہِ ہٕنٛز ٲہی. یِمَن سوالَن ہٕنٛدۍ جواب تھٲے اَسہِ لیٚکھِتھ، تُہۍ لیٚکھزیو یِم پنٛنہِ کاپی پٮ۪ٹھ تہٕ پَتہٕ کٔرۍزیوکھ یاد. گۄڈنیُک سوال یُس مےٚ وَنیو، آفتاب، واو تہٕ زوٗن کوٚت گٔے سالَس، اَتھ لیوٚکھ مےٚ جواب، آفتاب، واو تہٕ زوٗن گٔے ماتامال سالَس. دوٚیِم سوال چھُ، زوٗن کیٛاہ اوٚن پھٕٹجہِ منٛز. جواب چھُ اَتھ، زوٗنہِ اوٚن پھٕٹجہِ منٛز ناٹہٕ بَتہٕ. سوال ترٛےٚ، پھٕٹِج کٔمِس کِژھ ٲس. پھٕٹِج ٲس ماجہِ کِژھ. سوال نمبر ژور، آفتابَن تہٕ واوَن کیٛازِ نی زوٗنہِ پھٕٹِج. اَتھ چھُ جواب، آفتابَن تہٕ واوَن نی تَوَے پھٕٹِج زِ سۄ چھےٚ بٔڑ، سۄ چھَنہٕ سال کھٮ۪وان. سوال نمبر پانٛژھ، گَرٕ وٲتِتھ کیٛازِ دیُت ماجہِ آفتابَس تہٕ واوَس شاف. جواب چھُس، زوٗنہِ ییٚلہِ سٲرٕے دٔلیٖل ماجہِ وَدان وَدان بٲو، ماجہِ پھُٹ دِل تہٕ دیُتنَکھ شاف. سوال نمبر شےٚ، ماجہِ کیٛازِ کٔر زوٗنہِ ہٕنٛز ٲہی، یعنی ماجہِ کیٛازِ کٔرٕن دٲے خٲر، أمِس زوٗنہِ کیٛازِ کٔرٕن دٲے خٲر. جواب چھُ اَتھ، تِکیٛازِ زوٗنہِ روٗز موج سالَس منٛز یاد، تَوَے کٔرنَس ٲہی. گُبرو سوال نمبر ترٛےٚ کاپی پٮ۪ٹھ لیٚکھِو، یہِ چھُ پیج نمبر 58 پٮ۪ٹھ. یہِ چھُ ماجہِ مُتعلِق اَسہِ، أسۍ ہیٚچھو تٔمِس مُتعلِق لۄکُٹ مۄکُٹ مضموٗن لیکھُن. مےٚ چھےٚ موج ساروِیو ٲشناوو کھۄتہٕ ٹٲٹھ، یعنی ٲشناو چھِ وَنان أسۍ رِشتہٕ دارَن، چاہے بوے آسہِ چاہے بٕڈِبَب آسہِ بیٚیہِ کانٛہہ آسہِ، ساروِیو کھۄتہٕ ٹوٹھ چھِ آسان موج أکِس اِنسانَس. سۄ چھَم کھیٛاوان تہٕ چاوان، یعنی موج چھِ بَتہٕ رَنان، سیُن رَنان وغیرہ، یا کانٛہہ تہِ چیٖز آسہِ سُہ چھِ مےٚ دِوان. بیٚیہِ چھَم رَچھان رٲچھ تہٕ رفاقت کَران، یعنی سُہ چھِ مےٚ رٲچھ کَران مےٚ سۭتۍ. اَکہِ جایہِ اگر سکوٗل آسٮ۪م گژھُن تور تہِ چھِ یِوان سۭتۍ، کُنہِ جایہِ آسٮ۪م گژھُن تور تہِ چھِ یِوان سۭتۍ، یعنی سۄ چھِ مےٚ رَچھان، بیٚیہِ چھِم کَران رفاقت، یعنی مَدَد چھِم کَران. موج چھَم سایِن تہٕ گرٛایِن وٕچھان، سُہ چھِ میٛانٮ۪ن سایَن تہٕ گرٛایَن آسان وٕچھان، یعنی بہٕ چھُس تٔمِس خانہٕ مول آسان. بہٕ چھُس نہٕ تٔمِس زانٛہہ دِل پھٕٹراوان، بہٕ چھُس نہٕ پنٛنہِ ماجہِ زانٛہہ تہِ دِل پھٕٹراوان. دِل پھٕٹراوُن گوٚو تٔمۍ سُنٛد دِل غمگیٖن کَرُن. تٔمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ کَتھ چھُس مانان، بیٚیہِ چھُس بہٕ پنٛنہِ ماجہِ ہٕنٛز پرٛٮ۪تھ کانٛہہ یُس تہِ کَتھ سُہ مےٚ وَنہِ سُہ چھُس بہٕ مانان. ماشٹر جی چھُ وَنان، مٲلِس ماجہِ تہٕ زِٹھٮ۪ن گژھِ عزت کَرُن، یعنی اَسہِ چھُ ماشٹر جی تہِ وَنان زِ پنٛنِس مٲلِس ماجہِ تہٕ بیٚیہِ یِم زِٹھۍ آسَن اُستاد آسَن تِمَن گژھِ عزت کَرُن. میٛانیو ٹاٹھیو طٲلبہِ علمو، أسۍ کَرو اَکھ کوٗشِش موج
مضموٗن بناونس، یعنی ماجہِ پٮ۪ٹھ بناوو أسۍ جُملہٕ 5-7. مےٚ لیوٚکھ ییٚتٮ۪تھ منٛز باغ یُس چھِ سٔرکٕلس منٛز تھٲومٕژ موج، اَتھ چھِ نیٚبٕرۍ کِنۍ تھٲومٕتۍ کیٚنٛہہ الفاظ دِتھ، اکھ چھِ ٹٲٹھ، بیٛاکھ چھُ رٲچھ، کھیاوان، وٕچھان، مانان، عزت، کَتھ، رَچھان، ناو. یِمن ناوَن یِم زَن اَسہِ لفظ چھِ یِمن بناوو أسۍ اکھ اکھ جُملہٕ تہٕ کَرو پنٛنہِ کاپی پٮ۪ٹھ دَرٕج. یِتھ پٲٹھۍ اَسہِ بنٲیِتھ چھِ، میٛانہِ ماجہِ چھُ فٲطمہٕ ناو، یعنی کوٚر اَسہِ ناو استعمال اَتٕے. سۄ چھےٚ مےٚ واریاہ ٹٲٹھ، گوٚو اَسہِ ٹٲٹھ تہِ استعمال. سۄ چھےٚ مےٚ رَچھان، سۄ چھےٚ مےٚ کھیاوان تہٕ چاوان، سۄ چھَم وٕچھان ژھایَن تہٕ گرٛایَن، بہٕ چھُس تٔمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ کَتھ مانان، بہٕ چھُس تٔمِس عزت کَران، خۄدا تھٲوِن میٛانہِ ماجہِ وارٕ کارٕ. گوٚبرو یِتھ پٲٹھۍ کَرو أسۍ کوٗشِش اَکھ مضموٗن لیکھنٕچ، یعنی اگر أسۍ لفظَس کانٛہہ جُملہٕ بناوو تہٕ جُملو پَتہٕ ہٮ۪کو أسۍ 5-7-8-10 جُملہٕ بنٲیِتھ، یوٗتاہ اَسہِ اَکھ مضموٗن تیار گژھِ. وۄنۍ چھُ بیٛاکھ سوال نمبر 4، پرٛٮ۪تھ لفظَس وٲٹِو پوٚتُس سیٖن تہٕ بنٲیِو نٔوۍ لفظ. مِثال، سال جمع سیٖن برابر سالَس، یِتھَے پٲٹھۍ چھِ بۄنہٕ کَنۍ تہِ اَتھ دِتھ 7. بال جمع سیٖن بالَس، تھال جمع سیٖن تھالَس، زال جمع سیٖن زالَس، کال جمع سیٖن کالَس، تال جمع سیٖن تالَس، نال جمع سیٖن نالَس، مال جمع سیٖن مالَس. یِتھ پٲٹھۍ بنٲے اَسہِ یِم لفظ. بیٛاکھ سوال چھُ 5. مِثالہٕ وٕچھِتھ بٔرِو خٲلی جایہِ. مِثال، فُٹِج پھُٹجہِ، فُٹِج چھِ اَکھ، یعنی پھُٹجہِ گٔے واریاہ، اَمیُک مطلب گوٚو یہِ چھُ اَتہِ واحد تہٕ جمع. کٔتِج کٔتجہِ، کٔتِج گٔے اَکھ، کٔتجہِ گٔے واریاہ کٔتجہِ، یہِ چھُ أکِس جانوَر سُنٛد ناو. مَسٕج مَسجہِ، مَسجہِ چھِ أسۍ وَنان تَس یُس مازٕے ماز آسہِ، تہٕ مَسجہِ گٔے واریاہ. أڈِج أڈجہِ، أڈِج چھِ واحد، أڈجہِ چھِ جمع. گوٚبرو اَسہِ سَپدو یہِ یُس زَن اَسہِ سبق اوس ماجہِ ہُنٛد شاپ، أمۍ تہِ کَرِ اَسہِ سوال جواب تہِ کٔرۍ اَسہِ، یِم تھٲیزیو پنٛنٮ۪ن کاپٮ۪ن پٮ۪ٹھ نوٹ کٔرِتھ. گوٚبرو گَرِ گژھِ بِہُن، ماسکہِ ہُنٛد گژھِ استعمال کَرُن، بیٚیہِ گژھِ اَتھٕ سینِٹایز کَرٕنۍ، تہٕ بیٚیہِ گژھِ پَنُن اوٚنٛد پوٚکھ صاف تھاوُن، تِکیٛازِ آز چھِ وبٲیی بٮ۪مارِ زیادٕ پھٔہلیمٕژ، تہٕ گَرَن منٛز روزنہٕ سۭتۍ روٗزِو تُہۍ سیف.